اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اسہِ چھُ آز دوٚیمہِ جمٲژ ہُنٛد اردو پَرُن۔ اسہِ چھِ آز یِم حرف پَرٕنۍ، یِمو حرفہٕ سۭتۍ کُس کُس لفظ چھِ بَنان۔ دال ہے گوٚو دہ، دہ سۭتۍ چھِ بَنان دوبی۔ دال ہے دہ، دال ہے وا دو بے لۄکُٹ یے بی دوبی۔ دَنک، دال ہے نوٗن کیٖپ دَنک۔ اَکھ بَنیو دال ہے دہ سۭتۍ دوبی، بیٚیہِ بَنیو لفظ دَنک۔ دَنک یَتھ أسۍ وَنان اِنٛگلِش پٲٹھۍ رینبو چھِ وَنان۔ دوبی، دوبی گوٚو یُس پَلو چھَلَن وول آسان، تٔتھۍ چھِ وَنان دوبی۔ دَنک گوٚو رینبو، یُس کٲشِر پٲٹھۍ چھُس وَنان تُہۍ رَمَن دوٗن۔ یِتھَے کٔنۍ چھِ بیٛاکھ لفظ ڈٔہ، ڈال ہے ڈٔہ۔ ڈٔہ سۭتۍ کُس کُس لفظ چھِ بَنان؟ ڈٔہ سۭتۍ چھِ بَنان ڈَکَن۔ ڈال ہے کیٖپ نوٗن ڈَکَن، ڈال ہے کیٖپ نوٗن ڈَکَن۔ ڈال ہے ڈَہ کیٖپ نوٗن کَن ڈَکَن۔ ڈَکَن گوٚو یُس أسۍ کُنہِ ٹھان چھِ دِوان، کُنہِ بانَس دِمو ٹھان، لیٚجہِ دِمو ٹھان، تٔتھۍ چھِ وَنان ڈَکَن۔ تُہۍ وٕچھِو بیٚیہِ لفظ کِتھ کٔنۍ، ڈال ہے ڈَہ کیٖپ نوٗن کَن ڈَکَن۔ یِتھَے کٔنۍ چھِ بیٛاکھ لفظ بَنان اَمہِ سۭتۍ ڈول۔ ڈال ہے واو لام ڈول، یُس سُہ ڈول بَجاوان چھِ۔ ڈال ہے واو لام ڈول۔ کھ، اَمہِ سۭتۍ کُس کُس لفظ چھِ بَنان؟ کھاٹ، خٲلِف کھاٹے کھاٹ۔ خٲلِف کھاٹے کھاٹ گٔے لۄکٕٹ چارپاے، لۄکٕٹ بٮ۪ڈ۔ کھ سۭتۍ کُس کُس لفظ چھِ بَنان؟ کھ، جیٖم واو رے کھجوٗر۔ کھ، جیٖم واو رے کھجوٗر۔ کھجوٗر گٔے یِم تُہۍ کھٮ۪وان چھُو یِم کھٔزٕر۔ کھاٹ کھجوٗر، کھاٹ کھجوٗر۔ پَتہٕ چھِ وَنان گہ، گہ۔ گہ سۭتۍ کُس کُس لفظ چھِ بَنان؟ گٔڈی، گہ ڈے لۄکُٹ یے ڈی گٔڈی، گٔڈی یُس أسۍ گٔر چھِ لاگان۔ گٔرے گَر، گَر گوٚو سُہ یُس مکان اَسہِ چھِ آسان پَنُن، ییٚتہِ أسۍ بَسان چھِ۔ گٔڈی گَر، گٔڈی گَر۔ اَمہِ پَتہٕ چھِ بیٚیہِ اَکھ لفظ، اَکھ حروف، اَمہِ سۭتۍ کُس کُس لفظ چھِ بَنان؟ سی، ڈے ہے ڈہ، ڈے ہے ڈہ۔ یہِ کَر، اَمہِ سۭتۍ کیٛاہ چھِ أسۍ بَنان؟ سیٖنی سی، ڈال دُ چیشم لۄکُٹ یے ڈی سی ڈی، سی ڈی، سی ڈی گٔے ہیر، یُس ہیر چھِ آسان تٔتھۍ چھِ وَنان سی ڈی، یُس ہیر چھِ آسان تٔتھۍ چھِ وَنان سی ڈی۔ یہِ بیٛاکھ گوٚو سِن الف سا، ڈال دُ چیشم لۄکُٹ یے ساڑی، ساڑی یُس أسۍ لاگان چھِ، یُس أسۍ لاگان چھِ ساڑی، سی ڈی ساڑی، سی ڈی ساڑی۔ بیٚیہِ وٕچھو بۄنہٕ کَنہِ کیٛاہ چھِ یِم لفظ دِتھ۔ پَڈ، پے ڈے دُ چیشم پَڈ، پَڈ۔ چیٖم ڈے دُ چیشم چَڈ۔ گاپ ڈے دُ چیشم گَڈ۔ بیلہِ با ڈے ہے باڈ۔ دَلَلِپ دا ڈے ہے دہ، داڈا، دا داڈ۔ یَپَر اوس داڈ، پٔرِو پَڈ چَڈ گَڈ باڈ داڈ۔ ٹاٹھیو بَچو، یِم یِم لفظ اَسہِ یَتھ منٛز پٔرۍ، یِم کٔرۍ، یِم کٔرۍزیوکھ تُہۍ یاد کَتھ لفظَس کیٛاہ چھِ وَنان، تہٕ بیٚیہِ لیکھزیوکھ یِم کاپی پٮ۪ٹھ۔ خۄدا حافِظ۔